ہمارے ساتھ ہی کیوں یہ؟ آپ خود دیکھ لیجیے، مائسومہ میں آرام سے چلتے ہیں یہ رکشہ، ڈل گیٹ میں چل رہے ہیں، ان کے ساتھ کوئی ابیوز نہیں ہو رہا ہے، ہیراسمنٹ نہیں ہو رہا ہے۔ خالی ہمارے ساتھ ہی کیوں اتنا، مطلب، یہ سوتالا؟ اور یہاں پر دیکھیے آپ، کتنی سواری کو فائدہ ملا ہے یہاں پر۔ بہت ساری سواری جو ہے، چھوٹی بچی جو ہے، اسی روٹ پہ زیادہ پرابلم۔ جو لوگ گورنمنٹ جاب کرتے ہیں، چھوٹی چھوٹی بچیاں جو ہے، وہ ٹائم پر کالج پہنچ رہے ہیں، آفس پہنچ رہے ہیں۔ لوگوں سے ان کو جو ہے بہت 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 زیادہ آرام ملا ہے۔ میں نے MBA کیا ہوا ہے، پہلے میں نے گریجویشن کمپلیٹ کیا تھا کشمیر یونیورسٹی سے، پھر میں نے MBA کیا ہے۔ پھر جب کوئی جاب نہیں ملا، پھر پرائیویٹ میں تو آپ کو پتہ ہے کہ پرائیویٹ فرم میں اگر جاب کریں گے تو کتنا ملتا ہے روپے؟ 4000، 5000۔ پھر میں نے کیا ہے، پھر میں نے آٹو لیا ہے، یہ میں نے فائنانس پہ لیا ہے۔ تو تب سے شکر الحمدللہ، الحمدللہ، مجھے مطلب، ایک تو میں، مطلب، میرا جو مائنڈ ہے وہ بزی رہا اس کے ساتھ ہی، تو روپیہ 10 بھی آرام سے آ رہا ہے۔ تو اب خالی سر اتنا، LG صاحب اور گورنمنٹ ایڈمنسٹریشن سے اتنا ہی التجا ہے، ہمارے ساتھ جو ہے، پلیز اور پلیز I beg you, ہمارے ساتھ جو ہے انصاف کیجیے۔ ہم دیکھیے، ہم صبح نکلتے ہیں، شام کو آتے ہیں، مطلب، اس سے کتنا، مطلب، جتنا بھی یوتھ تھا، بے روزگار تھا، وہ اس سے بہت کم ہوا ہے۔ جی سر، السلام علیکم، میرا نام ہے عادل۔ سر، مےٚ ؤنۍ تو، اَسہِ کیٛاہ کَرُن؟ کَرُن کیٛاہ ٲخٕر اَسہِ؟ اَسہِ چھا نار ژھٕنُن یِمَن آٹوَن؟ اَسہِ ما کٔر لٔگِنۍ آٹوٗ بۄن؟ کَرُن کیٛاہ اَسہِ؟ ہے، تاونَس تہٕ لٔگۍ تہٕ لٔگۍ کیٛاہ؟ رَٹی سومو وول، بہٕ ژھٕنَے آٹوٕے دُبہٕ کٔرِتھ۔ رَٹی جہانگیٖر چوک نِش ٹاٹا گاڑِ وول، ژٕ کیٛازِ بَرَکھ سوٲرۍ آٹوَس منٛز؟ أسۍ دِ گۄڈٕنٮ۪تھ سوارِ پٮ۪ٹھ۔ تِم چھِ پیٛاران گٲنٛٹَس گٲنٛٹَس تَتٮ۪تھ۔ اَسہِ چھِ نیران دۄن سوارٮ۪ن پٮ۪ٹھ، ترٛٮ۪ن سوارٮ۪ن پٮ۪ٹھ۔ اوترٕ دیُت سومو وٲلۍ دَب ییٚتٮ۪تھ، ووٚتھ تہٕ ژوٚل۔ وۄنۍ گوٚو اَسہِ کٔرِو یَتھ منٛز، اَتھ منٛز کَرو أسۍ پَنُن پان، خودکُشی کَرو أسۍ نَتہٕ۔ اَسہِ پٮ۪ٹھ کٔرۍتو اِنصاف۔ اَسہِ ہے کَرُن تہٕ کَرُن کیٛاہ چھُ تیٚلہِ؟ نیرو جہانگیٖر چوک، تیٚلہِ یی ٹریفک پُلسہٕ وول پٔتۍ کِنی فوٹو، یی 500 رۄپیہِ جُرمانہٕ۔ کَرو تہٕ کَرو کیٛاہ وۄنۍ؟ أسۍ ہے تاونَس لٔگۍ تہٕ لٔگۍ کیٛاہ أسۍ؟ کَرُن کیٛاہ چھُ ٲخٕر وۄنۍ؟ سۄ أکیٛاہ ٹاٹا گاڑِ وٲلۍ چھِ واتان 9 بجہِ یور، تِمن چھِ آسان سکوٗل بچس گژھُن، تِم چھِ واتان 10 بجہِ، اَسہِ چھِ واتناوان ترٛٮ۪نٕے سوارٮ۪ن پٮ۪ٹھ۔ اَسہِ کۄس غلطی کٔر وۄنۍ؟ اَسہِ کٔر، یِمو ووٚن اَسہِ کَرو پوٚلوٗشن ختم۔ کَتہِ تام پوٚلوٗشن ختم، تِتھۍ ای رِکشَن پٮ۪ٹھ۔ اگر نہٕ دِن پَکنٲوِتھ، ہیٚتن سٲنۍ آٹو مٲلۍ تہٕ اَسہِ ترٛٲوتن یَلہٕ زَنہِ تہِ۔ اَسہِ ہے لونَس پٮ۪ٹھ آٹو کٔرمٕتۍ، بیٚنٮ۪ن ہُنٛد، ماجٮ۪ن ہُنٛد جاداد کٕنمُت چھُ، زَنانَن ہُنٛد جاداد کٕنمُت چھُ۔ أڑۍ کٔمۍ بِچارٮ۪ن کوٚرمُت زَنانہِ ہُنٛد جاداد، یہِ کوٚت گژھِ بِچارٕ وٕنکٮ۪س؟ کیٛازِ تاونَس لوٚگ تہٕ لوٚگ کیٛازِ؟ وۄنۍ کَرو تہٕ کَرو کیٛاہ وۄنۍ؟ 7000 رۄپیہِ چھِ بنکس بَران۔ پگہٕے چھِ قٕسطہٕ بَرنہِ تہِ۔ 7000، 10 10 رۄپیہِ چھِ سوٚمبراوان أسۍ پونٛسہٕ، 10 10 رۄپیہِ۔ 20 رۄپیہِ ہٮ۪تھ چھِ أسۍ سوٲرۍ نیران رام باغ پٮ۪ٹھٕ جہانگیٖر چوک تامَتھ۔ بیٚیہِ چھِ ترٛاوان یِمَن برابر۔ ٹاٹا گٲڑۍ ہیٚیہِ 20 رۄپیہِ، سۄ ترٛایَکھ اقبال پارکہِ تام۔ تَتہِ پٮ۪ٹھ چھِ تِمَن پَکُن، تِمَن چھِ بیٚیہِ 10 رۄپیہِ پٮ۪وان پَتہٕ دِنۍ۔ اَسے رُکاوان، دَپان، أسۍ ترٛٲیِو سومو وٲلی ییٚتی۔ اَسہِ کیٛاہ گۄناہ کوٚر؟ ییٚلہِ جہانگیٖر چوکَس چھُ پیٹرول وٲلۍ آٹو وٲلِس پَکُن، ٹاٹا والہِ گٲڑِس پَکُن، سومو والہِ گٲڑِ، اَسہِ کیٛاہ کوٚر؟ تیٚلہِ کیٛازِ ترٛٲے گورمٮ۪نٛٹَن یِم کمپٔنی؟ کمپٔنی دِتن آٹو واپس، 10,000 گٔے یِمنٕے، اَسہِ ترٛٲوتن آٹو یَلہٕ۔ اَسہِ ترٛٲوتن آٹو۔ ہاں، ایک بات، ٹاٹا گاڑی والی سواری آٹو کو، کوئی رکشہ کو ہاتھ دیتا ہے ہم کو باغات سے یا جہانگیر چوک سے، ٹاٹا گاڑی والا آتا ہے، ایسے گلا پکڑتا ہے ہم کو۔ کیوں پکڑے گا گلا؟ اَسہِ چھُ 3,07,000 اوٚنمُت آٹو، اَسہِ تیٚلہِ دِمو نان أسۍ 3 لَچھَن آٹوَن۔ اَسہِ چھا تیٚلہِ مکان کٕنُن گَرَس منٛز؟ تُہۍ کٕنِو سٲنۍ مکان، أسۍ ترٛٲوتن یَلہٕ۔ أسۍ ژھٕنو پان مٲرِتھ، أسۍ ژھٕنو سٲری قتل پانہٕ پَنٕنۍ کٔرِتھ۔ 12تھٕکۍ سٲری فرسٹ ییرَس، MBA کٔرمٕتۍ بَچہِ۔ یہِ حظ بیٖڑی حظ، یہِ حظ کیٛاہ وغیرہ وغیرہ۔ تُہۍ ؤنِو حظ سون کیٛاہ گوٚو؟ تیٚلہِ کیٛازِ کٔڑۍ یِمو آٹو؟ صحیح۔ اَتھ مُتعلِق ؤنۍتو، اگر یِمو آٹو کٔڑ، اَسہِ دِیو کینٛہہ پرٛوسیس۔ اگر أسۍ آٹو وَن روٗٹ دِ، روٗٹسَن پٮ۪ٹھ تہِ چھِ پَکان أسۍ۔ اَکھ آٹو وول لَگایہِ مےٚ نالَس تَتہِ چَلہِ، یہِ چھا روٗلٕز؟ ٹاٹا گاڑِ وول ژَلہِ لیکھ، یہِ چھا روٗلٕز؟ مےٚ چھِ ینٛگ بٕلڈ چھِ یَتھ منٛز سٲری۔ اگر یِم واپَس پھیرَن، کوٗتاہ مسلہٕ گژھِ؟ گوٚو یہِ چھُ قتلہٕ خٲنی گژھان۔ اس لیے چھِ أسۍ وَنان RTOوَس آرام سان، مطلب، رِکویسٹ چھِ کَران، ہمبل رِکویسٹ، آرام سان دِیِو تُہۍ یِمَن تہِ، أسۍ تہِ پَکو، یِم تہِ پٔکِن۔ یِم کیٛازِ؟ آٹو وول اوس 200 رۄپیہِ اوٚتام کَران چھانپوٗر تام، چھانپوٗر تام۔ آز کیٛازِ تٔمِس 80 رۄپیَن پٮ۪ٹھ برابٔدی؟ اَسہِ سۭتۍ کیٛاہ گژھان تٔمِس؟ أسۍ چھِ 10 رُپیٖز رَٹان۔ رام باغ، جہانگیٖر چوک 10 رُپیٖز، چھانپوٗرہ، جہانگیٖر چوک 20 رۄپیہِ، بیٚیہِ ترٛاوان اَڑٕ وَتے۔ ٹھیٖک چھا؟ سون غلطی کیٛاہ گوٚو؟ سانہِ یِم 10 رۄپیہِ کیٛازِ کھَسہِ کُلٮ۪ن؟ رام باغ ای رکشہ ایسوسیشنس وائس پریزیڈنٹ عرفان۔ میون مطالبہٕ چھُ یہِ کہِ اگر گورنمنٹن کانٛہہ پروجیکٹ بنوو، اگر رکشہ تِمن ترٛٲے، اَسہِ ہیٚنۍ رکشہ، اَسہِ ہیٚتۍ رکشہ، اَسہِ کوٚر زنانن ہُنٛد سۄن، اَسہِ کوٚر پنُن پان قرضس منٛز مُبتلا، اَسہِ اوٚن۔ مگر افسوس چھُ یہِ کہِ اگر RTO صٲبن سٔروِس، مطلب، روٗٹ دِتۍ، یہِ اَسہِ کیٛازِ چھِ اَتھ پٮ۪ٹھ پَکنہٕ دِوان؟ سومو وٲلۍ چھِ سَتاوان، ٹاٹا گاڑِ وٲلۍ چھِ سَتاوان، پیٹرول آٹو وٲلۍ چھِ سَتاوان۔ اَسے کوٚر تہٕ کوٚر کیٛاہ گۄناہ؟ اگر نہٕ یِمَن برابردی چھِ، تیٚلہِ ؤنۍ تو اَسہِ، اگر نہٕ حُکام سُنٛد کِہیٖنۍ چَلان چھِ اَتٮ۪تھ، تیٚلہِ ؤنۍ تو اَسہِ، أسۍ دِمو پَنٕنۍ آٹو کمپنی والٮ۪ن واپَس۔ کران سٔروِس، اَصٕل سٔروِس دِوان أسۍ۔ أسۍ چھِ 10 رۄپیَن پٮ۪ٹھ نِوان سوارٮ۪ن، دۄن آٹوَن 20 رۄپیَن پٮ۪ٹھ نِوان سوارٮ۪ن، واریاہ کَم ریٹ رَٹان۔ عوام تہِ چھِ خۄش، لَچھِ لَچھِ بٔچی، یِم چھِ گژھان سٲرسٕے آٹوَس منٛز کھسان، لَچھِ لَچھِ بٔچی، کیٛازِکہِ یِمَن چھِ ہیریس گژھان گاڑٮ۪ن منٛز۔ یِم چھِ کھسان سٲرسٕے آٹوَس پٮ۪ٹھ، بَڑٕ خۄش چھِ گژھان یِم، بیٚیہِ 10 رۄپیہِ ٹایمَس پٮ۪ٹھ واتان۔ یِم مُلٲزِم چھِ دوٗرِ پٮ۪ٹھ یِوان، یِم چھِ ٹایمَس پٮ۪ٹھ واتان۔ جناب محترم، اَسہِ کیٛاہ غلطی کٔر جناب؟ اگر نہٕ یہِ اَسہِ گورمٮ۪نٛٹَس برابری چھِ اَتھ سٔروِس سۭتۍ، اَسہِ ؤنۍتو تی، أسۍ دِمو کمپٔنیَن واپَس۔